یم ہمالیاز ریجن چھ یمن من چھ جنگلن من اکھ قسم مشروم یتھ ونان چھ اس کن گچھ یہ یت یس یپر یہ ایریا چھ بڈگوم ایریا ات چھ یہ پانے بنا وبدا پانے گسان یہ گرو یہ چھ اکھ قسم اکھ مشروم تھی دیو نظر یہ چھ واریاہ کاسٹلی گسان دپان اگر امچ سبزی آس بناون اکھ عام نفر بنائے نہ امچ سبزی کی یم سات عام نفر سبزی امچ بنائے تیل چھ بینک پہ لون نیو تیتھا چھ یہ درگ گسان امیک مارکیٹ ویلیو چھ واریاہ ہائی ات چھ وہ میڈسنل ویلیو تہ ہائی دپان اکثر اس یمک سبزی کھیے اس یہ ہارٹ ڈزیز چھ یا اس مجھ تیتیا وٹامنز منرلز ونکس اس بہت زمیندارس ستم یہ کن گچھ سمبراوان یتھ ایریا ہس من تھی دیو نظر یمن چھ اصل ات پگہ قیمت تہ یہ کشیر یہ ہمالیا ریجنس اکھ خاصیت اکھ ات نیران یہ برابر یتھ سن کھت زیادہ ویلیو انٹرنیشنل مارکیٹس من یا نیشنل مارکیٹس من تھی وچو یتھ کوتاہ ویلیو امیر لوک چھ یمی سبزی بناوان کم سے کم یم یمو قیمت 30-40,000 روپیے چھ یتھ گسان اکس کلوس قیمت مارکیٹس من یہ اللہ تعالیٰ دزمت یت کشیر صفت کہ اچھ یہ اللہ تعالیٰ سند طرف یس نعمت تہ ملان امی موجوب چھ یہ زمین اس بچاون پولیوشن نش یمو بٹھو نش پت گھن یم چیز ختم خاص تھو یت چیز بنن ونکس یہ واریاہ خوابس من تہ ملان مے ونکس یم کی یہ اللہ تعالیٰ دتمت یت صفت باقی چھس بہ اکہ لٹہ زمیندارن بیہ ونان اس یہ زمین چھ یہ رب سن نعمت ات کرو قدر یم لال جواہر نیرن ام من یہ لال جواہر یتھ ونان اس کن گچھ یہ مشروم ہیڈر تھی من اکھ سپیشیز یمیک مارکیٹ ویلیو چھ مطلب لچھن من اگر اس امچ کلوچ کت کرو 30,000 روپیے کم سے کم گھی کلو بی تہ وون مے امی سبزی ہیکن عام نفر بنائت کی آ اس ہیکو امی سبزی بنائت تیل چھ اس جنگلن پھیرن تیل چھ یہ میلہ باقی تہ شکریہ السلام علیکم